بلند صلوات۔ اللهم صل على محمد وآل محمد۔ یا اللہ۔ کوٚرُتھ ظہوٗر نوٗرا۔ بشیرا۔ امینا۔ امینا۔ صل على محمد وآل محمد۔ کوٚرُتھ ظہوٗر نوٗرا امینا بصیرا امینا۔ گٔے چشم ہر آشیاں بیدار، بیدار۔ گٔے چشم ہر آشیاں بیدار، بیدار۔ تِہُنٛد وجوٗد خوابِ رحمت موجود، باعث دِیَن دم تَوَے معدوم عدم گاو معدوم۔ تِہُنٛد وجوٗد خوابِ رحمت موجود، باعث دِیَن دم تَوَے معدوم عدم گاو معدوم۔ حضرت زہرا فرمٲو یہِ زیارت قبوٗل۔ یہِ سَمُن، یہِ پَرُن، یہِ نذرِ عقیدت کٔرِن حضرت زہرا قبوٗل۔ خۄش دیوان زمان کرو بآواز بلند صلوات۔ اللهم صل على محمد وآل محمد۔ دین دم توے معدوم عدم گوٚو سیوٚن ابرو محراب، یقینا عین الیقین۔ دوٚیِم دٔلیٖل، شاہ رخ خان تُہُنٛد دوٚپ، چھُ خدمت مولا جناب حضرت زہرا، کٔرنٲیِو زیارت قبوٗل۔ خۄش دیوان زمانہ صلوات۔ اللهم صل على محمد وآل محمد۔ ابرو محراب، یقینا عین الیقین۔ وات استراحت کردگار طاعت ترٛاوان لار زہن اوس لرزان عرشُک تٔکیہٕ عرشُک۔ فرش معلوم ادٕ کیٛاہ کَرِ فرش۔ حضرت زہرا فرمٲوِو یہِ نذرِ عقیدت قبوٗل۔ یہِ سَمُن، یہِ پَرُن، یہِ وَدُن، یہِ رِوُن کٔرِن جناب زہرا قبوٗل۔ مقصود امام زمان ذات صلوات۔ ترٛاوان لار زہن اوس لرزان عرشُک تٔکیہٕ دار ادٕ کیٛاہ کَرِ معلوم فرش۔ محمد وآل محمد۔ محبو گوٚلُس نوٗر بدل زن ہلال، نوٗر بدل۔ صلوات۔ صل على محمد وآل محمد۔ حضرت زہرا کرنٲیِو یہِ پرُن قبوٗل۔ ؤلِو بہٕ وَنو رَس یَلہٕ ترٛٲیِتھ سٲری۔ نوٗر بدل زن ہلال، نوٗر بدل۔ سُہ حال روزنٕے، وۄنۍ چھِ سٲری سُہ حال روزنٕے۔ آفتاب۔ یِتھَے کٔنۍ ووٚن حضرت زہرا کرنو پرُن قبوٗل۔ بیٚیہِ وَنہٕ کیٛاہ چھُ؟ نوٗر بدل زن ہلال، نوٗر بدل۔ سُہ حال روزنٕے۔ آفتاب۔ یہِ گوٚو پَرُن، مٲلِک لٔگۍ مےٚ جناب زہرا۔ تَلہٕ حض ؤنِو اَکہِ لَٹہِ یاد روٗدوٕ۔ گوٚلُس نوٗر بدل زن ہلال، نوٗر بدل۔ سُہ حال روزنٕے آفتاب۔ شبان ٲسۍ زٮ۪و کم وۄتھان، شبان ٲسۍ زٮ۪و کم شبان ٲسۍ زٮ۪و کم وۄتھان۔ سٲری ؤنِو زٕ وَندو۔ شبان ٲسۍ جان بیدار روٗزنٕے، جان بیدار روٗزنٕے، روٗدُم نہٕ جان اللهم صل على محمد وآل محمد۔ شبان ٲسۍ زٮ۪و کم وۄتھان، شبان ٲسۍ زٮ۪و جان بیدار روزِ اندرے، روٗدُو نہٕ جان ییٚلہِ گاو سُہ نحیف ضعیف روشن راہی شاہ زن روشن۔ ییٚلہِ گاو سُہ نحیف ضعیف روشن راہی شاہ زن ادٕ کُنہِ لا الہ الا کلیلہ آیہِ، آیہِ، آیہِ۔ ییٚلہِ گاو سُہ نحیف ضعیف روشن راہی شاہ زن۔ ادٕ کُنہِ لا الہ الا کلیلہ آیہِ، آیہِ، آیہِ۔ ییٚمہِ شب، ییٚمہِ شب دوٗر کھوٚت دوٗرِ عدن۔ چشمہٕ زدن جناب، ووٚتھ چشمہٕ زدن۔ کیٛازِ نہٕ ییٚلہِ شب ژوٗر کھوٚت دوٗرِ ادٕ چشمہٕ زدن جناب، ووٚتھ چشمہِ زدن۔ تنہٕ أچھ ستارن روز وتھ۔ بخابو، بخابو، بیٚیہِ وٕچھ ہو۔ تنہٕ أچھ ستارن روز وتھ۔ بخابو، بیٚیہِ وٕچھ ہو۔ تِہُنٛد نٔے دیہِ دام آدم۔ وُنہِ وۄتھانَے آسہِ ہے خوابِ عدم وُنہِ وۄتھان۔ حضرت زہرا کٔرنو یہِ نذرِ عقیدت قبوٗل۔ آمین۔ سون یہِ پرُن، یہِ خضوع و خشوع کٔرِن حضرت زہرا قبوٗل۔ آمین۔ صلی محمد و آل محمد صلوات۔ اللهم صل على محمد وآل محمد۔ واریاہو سٲیلو چھِ التماس کوٚرمُت یا حاجت مند چھِ واریاہ یَتھ مجلس منٛز۔ پرٛٮ۪تھ حاجت مند سٕنٛدۍ حاجات اَنہِ پروردگار عالم روا، حاجت مندن ہٕنٛدِ حاجت روٲیی خٲطرٕ، بٮ۪مارن ہٕنٛدِ شفایابی خٲطرٕ بآوازِ بلند زٕ صلوات۔ دیوان پران مدہشا دیوان پران مدہشا داشا شا۔ چھُم گواہ شاہ۔ مستی چھِ جہان محبت دوستن کیُتھ حیات۔ دوستن کیُتھ حیات۔ شوم دشمنان کیُتھ خوابِ ولایت علی مرتضیٰ علیہ السلام چھُ دوستن کیُتھ آبِ حیات۔ السلام علیکم۔ سُہ حیات یُس جاودٲنی آسہِ، یُس پوشن وول آسہِ۔ سُہ حیات نہٕ یُس لَوِ ولو ختم گژھن وول آسہِ یا مقصد خٲطرٕ آسہِ یا اوٚت آسہِ۔ ولایت چھُ سُہ حیات یُس دُنیاہَس منٛز تہِ بکار یی، برزخس منٛز تہِ بکار یی، قیامت دۄہ تہِ بکار یی، قیامت پتہٕ تہِ۔ ژور پیغمبر چھِ دُنیاہَس منٛز حیات، چھُنہ؟ حضرت عیسیٰ چھُ، حضرت ادریس چھُ، حضرت خضر چھُ یا حضرت الیاس۔ ژور پیغمبر چھِ حیات، مگر یِمو منٛز حضرت خضر آبِ حیات۔ توجہ چھا؟ ییٚلہِ ژۄنوٕنی ہُنٛد شجرٕ کڑان چھِ نا، ژۄنوٕنی ہُنٛد حیات لبنہٕ۔ حیات میوٗل یِمن تیٚلہِ، ییٚلہِ یِہِنٛدِ وسیلہٕ در تھوٚو مٲلِکِ حیات۔ ژۄنوٕنی حضرت خضرس چوٚو آبِ حیات تیٚلہِ، ییٚلہِ کنعانس منٛز ژھانڈان اوس، ظُلماتس منٛز ولُن اوس آمُت، ییٚلہِ تتنس مُشکلس منٛز حضرت خضر آو، أمِس میوٗل حیات، أمۍ چوٚو آبِ حیات، مگر تتنس ظُلماتس منٛز اوس أمۍ اسم جناب علی مرتضیٰ علیہ السلام۔ ییٚمِس ظُلمات کہِ گٹہِ منٛز اسم علی مرتضیٰ یاد پٮ۪وان چھُ، تٔمِس چھُ سُے مُشکِل کُشا حیات عطا۔ أسۍ تہِ چھِ مُشکِلن منٛز، أسۍ تہِ چھِ وٕنکیٚس ظُلماتس منٛز ولنہٕ آمٕتۍ۔ سانٮ۪ن مُشکِلن تہِ لاگہِ مٲلِک مُشکِل کُشا جناب علی مرتضیٰ۔ خداے کٔرِنۍ مےٚ یِہوٚے مُشکِل کُشا۔ سانٮ۪ن مُشکِلن کٔرۍزِ آسان۔ سانٮ۪ن مُشکِلن کٔرۍزِ آسان۔ حاجت مندن ہٕنٛدۍ حاجات تھاو روا۔ سانہِ محمد و آلِ محمد اکثر۔ دُشمنن کیُتھ خوابِ مشوم، مشوم چھُ وَنان منحوس خواب۔ ہُمن چھُ آبِ حیات بخشان، دُشمنن خٲطرٕ چھُ یہِ منحوس خواب آسان۔ السلام علیکم۔ ییٚلہِ صبح صادقس نور پوشا گاشا ییٚلہِ تِہٕنٛدِ ییٚلہِ تُہٕنٛدِ مرکز خاکسار لوگُن خاک۔ ییٚلہِ تُہٕنٛدِ، تیٚلہِ صبحِ صادقس نوٗر بخشا۔ صبحِ صادق چھُ ساروی کھۄتہٕ دۄہس منٛز، صبحس منٛز یا ہوہس منٛز ساروی کھۄتہٕ بہتر یِوان ماننہٕ۔ اوے آیت اللہ خامنہ ای علیہ الرحمہ کران فرمٲیش کہِ یۄس تہِ ابتدا کٲم کرو نا، یہِ گژھِ صادقہِ پٮ۪ٹھٕ گژھٕنۍ شروٗع۔ یعنی صبحِ صادقہِ پٮ۪ٹھٕ اگر کانٛہہ کامہِ ابتدا کرِ، تٔمِس چھُ پروردگار برکت عطا۔ دپان یہِ صبحِ صادق کیازِ، أمِس سۭتۍ کیازِ چھِ برکت؟ دپان اَمہِ صادقُک مٲلِک چھُ آسان جناب علی۔ اللهم محمد۔ صادق چھُ سُہ صبحِ صادق تیٚلہِ بنان۔ دپان گۄڈٕ ییٚلہِ أمِس عالمس ورُن چھُ آسان، ییٚلہِ صبحِ صادقس ژھٮ۪وُن آسان چھُ، دپان دستک چھُ یہِ گۄڈٕ دِوان کتہِ؟ علی مرتضیٰ سٕنٛدِس برانٛدس۔ توے ذٲکِر ونان کیٛاہ؟ خلقو، تس وجہ اللہ سٕنٛدِ رۄیہِ، تس وجہ تس وجہ اللہ سٕنٛدِ رۄیہِ، تس وجہ لوٚگ یوٗت پنٲے، یِم حظ چھِ سٲری یوٗت پنٲے۔ تس وجہ اللہ سٕنٛدِ رۄیہِ، تس وجہ۔ رویا لوٚب یوٗت پنٲے۔ تس وجہ اللہ سٕنٛدِ رۄیہِ۔ پٔتِم چھِ وٕنہِ ژور دۄہ پوترٕے۔ تَو شربار حضرت زہرا کٔرِو زیارت قبوٗل۔ تس وجہ۔ لوٚب یوٗت پنٲے۔ کینٛہہ پرواے چھُنہٕ، کینٛہہ پرواے چھُنہٕ، بہرحال۔ بیٚیہِ وَنو بہٕ۔ اَتھ چھِنہٕ بہٕ علاج وَنان، سُہ تٔتھی یوت تھٲیِو، باقٕے چھِ اَپٲرۍ، بیٚیہِ زہرا کٔرنو زیارت قبوٗل۔ تَس وجہ اللہ۔ سٕنٛدِ رۄیہِ تس وایو۔ لوٚب یوٗسفن۔ تس مجہولا سٕنٛدِ رۄیہِ تس وایو۔ جناب زہرا کی زیارت قبول۔ یہِ پنُن یہِ پرُن کوٚرمُت قبول۔ ہیوٚتُن یا نانی شاہ، ہیوٚتُن یا۔ ہیوٚت پنٕنۍ، ہیوٚت چھِ وَنان ہُنٛدر۔ ہیوٚتُن یا نانی شاہ، ہیوٚتُن یا۔ رویا بیوت پنٕنۍ تعبیٖر رویا۔ تعبیٖر رویا۔ حضرت زہرا کی زیارت قبول۔ أمی چھُ یاد۔ نہ، نہ، نہ۔ تَمہِ پَتہٕ وَنو أسۍ۔ حضرت زہرا کی زیارت قبول۔ تٔمی شوی، تٔمی شوی وُچھن رویہِ راحت خوفِ خدایے۔ تٔمی شوی وُچھن رویہِ راحت بیوت خوفِ تٔمی شوی یُس ہر کٲنٛسہِ بچاوان۔ پرٛٮ۪تھ پرٛٮ۪تھ کٲنٛسہِ ہٕنٛدِس مُشکِلس بکار آو، پرٛٮ۪تھ نبیَس بکار آو، پرٛٮ۪تھ ؤلیَس بکار آو۔ دپان مگر زانٛہہ ما وٕچھُن آسٲیِش دُنیاہَس منٛز۔ یَتھ بے وفا دُنیاہَس منٛز ما وٕچھُن زانٛہہ آسٲیِش۔ زانٛہہ ما کوٚر آرام مُشکِل کُشا۔ تٔمی جٲے وٕچھن رویہِ راحت خۄش خۄدایے پیوٚو خۄش۔ لرزان اوس ییٚلہِ بارگاہِ رب الجلیلس برونٛہہ کنہِ اوس آسان۔ دپان بندن بندن ٲسٕس نٔٹھ آسان۔ اگر تُہۍ کیازِ لرزِ، اگر تھر تھر کیازِ چھو، اگر یہِ کیازِ آواز؟ دوٚپمَس، بہٕ چھُس پروردگار سٕنٛدِس خوفس کھوژان۔ اگر کیازِ چھُو کھوژان؟ کیٛاہ جہنمُک خوف چھا؟ دوٚپُن، نہ۔ اگر تیٚلہِ دوٚپنَس، نہ چھُم لالٕچ جنتٕچ، نہ چھُم خوفِ خۄدا، نہ چھُم جنتٕچ لالٕچ، نہ چھُم خوفِ جہنم، بلکہِ پروردگارس برونٛہہ کنہِ، لمن الملک، یُس مٲلِک ہر کُنیُک چھُ، مےٚ چھُ تٔمۍ سٕے برونٛہہ کنہِ پیش گژھُن، مےٚ چھُ خوفِ خۄدٕے یوت، مےٚ چھُ پروردگار سُنٛد خوف۔ تٔمی جٲے وٕچھن رویہِ راحت پیوٚو خۄش۔ دپان اَمہِ خوفِ خۄدٕ سۭتۍ کیٛاہ اوس مُشکِل کُشا کران؟ نیندران سیٚکہِ شۄنٛگہِ۔ سیٚکہِ پٮ۪ٹھ اوس آسان پتھر پیوٚمُت علی مرتضیٰ۔ سیٚکہِ پٮ۪ٹھ اوس آسان لرزان علی مرتضیٰ۔ راتس اوس آسان گرٕ گرٕ پھیران، یتیٖمن بکار یِوان، مسکیٖنن بکار یِوان۔ نیندران سیٚکہِ پٮ۪ٹھ شۄنٛگہِ۔ بُلند پایے بُلند۔ مٲلِک چھُنا علی مرتضیٰ۔ نیندران سیٚکہِ پٮ۪ٹھ شۄنٛگہِ۔ یُس پرٛٮ۪تھ کٲنٛسہِ بکار یِوان، اگر سیٚکہِ پٮ۪ٹھ کیٛازِ چھُو بِہِتھ؟ سیٚکہِ پٮ۪ٹھ أسۍ چھِنہٕ عرضی ہٮ۪تھ آمٕتۍ مُشکِل کُشا۔ ییٚمہِ مجلسہِ ہُنٛد مٲلِک آسہِ علی مرتضیٰ۔ خۄدایا، شفیعن وۄنۍ یِہوٚے مُشکِل کُشا۔ یَتھ چھُ مُشکِل تَس مُشکِل کر آسان۔ ہے، ؤنِو پنٕنۍ عرضی، ترٛاوو مُشکِل کُشا برونٛہہ کنہِ۔ نیندران اگر أکِس أکِس آلو۔ ؤلِو تاجی دار آسہِ حضرت زینب ییٚمہِ مجلسہِ۔ تاجی دار آسہِ امام حسین ییٚمہِ مجلسہِ۔ أسۍ ترٛاووکھ پنٕنۍ عرضی برونٛہہ کنہِ۔ رب کٔرِنۍ مُشکِل کرِ روا۔ یُس بُلند شان اوس مُشکِل کُشا۔ مالک لگنا حضرت زہرا، مالک۔ ہے یتیمن اوس نا پکار یِوان۔ ہے یتیمن اوس نا پکار یِوان۔ مگر تتھ گرس منٛز آسہِ از ماتم۔ حضرت زینب آسہِ از پننِس بابس ودان۔ امام حسین آسہِ از پننِس بابس ودان۔ اگر بہٕ قوم یتیٖم۔ دَپو پَتہٕ اوس کیٛاہ کران؟ پَتہٕ اوس أکہِ پٮ۪ٹھ آسان لَر ترٛٲوِتھ۔ پَتہٕ اوس آسان مُشکِل کُشا۔ یُس پرٛٮ۪تھ کٲنٛسہِ مُشکِلات پَکان اوس یِوان۔ زانٛہہ وُچھ نہٕ مےٚ راحت، زانٛہہ وُچھ نہٕ مُشکِل کُشاہن راحت۔ رٲزۍ اوس حضرت زہرا۔ ہاے، ہر وِزِ اوس آسان بے قرار مُشکِل کُشا۔ اے بابا۔ کیٛاہ اوس کران مُشکِل کُشا؟ کیٛاہ اوس مُشکِل کُشا؟ مُشکِلات بکار یِوان۔ اَسہِ کیٛاہ سانٮ۪ن مُشکِلن آیہِ یِہوٚے مُشکِل کُشا بکار۔ مالک لٔگۍ نہٕ مُشکِل کُشا۔ لٔگۍ رضوانی مرتضیٰ علیہ السلام۔ کیٛاہ کران؟ نیٚنٛدرا أکہِ پٮ۪ٹھ شۄنٛگہِ ہے بُلند پایہِ۔ کیٛاہ چھُ کران علی مرتضیٰ؟ ہے بوز، ہے بوز آواز۔ نیٚنٛدرا أکہِ پٮ۪ٹھ۔ مٲلِک لٔگۍ جناب زہرا، یِہوٚے گوٚو پَرُن۔ کیٛاہ چھُ کران علی مرتضیٰ؟ حضرت راتس اوس نا پھیران حض۔ کانٛہہ ما یتیٖم، کانٛہہ ما مظلوٗم، کانٛہہ ما بے کس، ہر کٲنٛسہِ اوس بکار یِوان مُشکِل کُشا۔ مگر عزادارو، ییٚلہِ ہر کٲنٛسہِ بکار اوس یِوان، پتہٕ کیٛاہ کران؟ ییٚتہِ پٮ۪ٹھ کٲنٛسہِ شانٛد دی ہے۔ ودان پیٚیہِ ہے ابو ترابو، مےٚ تہِ پٮ۪ٹھ کٲنٛسہِ شانٛد دی ہے۔ ودان پیٚیہِ ہے ابو ترابو، مےٚ تہِ پیٚیہِ۔ لوٗکن ہٕنٛدِ راحت خٲطرٕ۔ عزادارو، گرٕ گرٕ اوس پھیران۔ أمۍ سُنٛدُے حسین تہِ ڈولہٕ دووُکھ میدانِ کربلا۔ عزادارو، ہے مشکل کشا سٕنٛدِ ویرِ وَنو، علی مرتضیٰ سٕنٛدِ ویرِ وَنو، أسۍ کَرو سوال۔ اگر ژےٚ گرٕ گرٕ اوسُکھ پھیران، روے راحت خٲطرٕ گرٕ گرٕ اوسُکھ پھیران، مگر آگاہ ژٕ یی زِ کربلا۔ اگر ژٕ اوسُکھ مےٚ پٮ۪ٹھ شاد آسان دِتھ، کٲنٛسہِ اوسُکھ شاد دِوان، مگر یہِ کوٚرُے مُکمل میدانِ کربلا۔ امام حسینن ییٚلہِ حضرت عباس آسان زانیومُت، ییٚلہِ علی اکبر آسان زانیومُت۔ کران زُلہٕ اصلا یہِ پھِران مران دم بدم۔ یہِ پھِران مران دم بدم۔ علی مرتضیٰ اوس یی پھِران پھِران مران اوس آسان۔ کیٛاہ اوس وَنان؟ دَپان اوس، یُس قبرِ وَسہِ، سُہ اوس زانٛہہ شۄنٛگان۔ یُس قبرِ وَسہِ، سُہ چھا زانٛہہ شۄنٛگان؟ یہِ وَنان مےٚ ٲسۍ کِنہٕ بہٕ چھا؟ یہِ وَنان علی مرتضیٰ علیہ السلام۔ مگر عزادار مٲلِک لٔگِس دَپان، ہمیشہِ اوس آسان شب خیر۔ تَتھ گوٚو یہِ قٲعدٕ۔ اکھ قیام لیل، بیٚیہِ قیام النہار۔ راتس اوس آسان بیدار عبادتس منٛز، دۄہس اوس آسان روزٕ دار علی مرتضیٰ۔ اکھ قیام لیل، بیٚیہِ قیام النہار۔ شب اکہِ گرٕ تُہٕنٛدے کرِ سٲلہ صدا۔ دۄہ اکہِ آو، شب اکہِ آو اکھ سٲلۍ۔ برکت گرِ دِیہِ صدا۔ ییٚلہِ دَپان آلو کوٚرُن، حسنینو ییٚلہِ بوٗز، حسنین گٔے بیدار۔ ییٚلہِ حسنین بیدار گٔے، حسنین جگر بہر۔ یہِ وٕچھو تہٕ گدا صدا۔ کیٛاہ یا خدا بہر۔ ہے حضرت اللہ، کیٛاہ گژھِ؟ ہمیشہِ شب خٲر فٲیدٕ تس گوٚو یہِ قٲعدٕ۔ اتھ قیامِ لیل نہار بیٚیہِ قیام النہار۔ بہٕ اَتہِ گرِ تُہنٛدِ، صدا کرِ سُے لا صدا۔ گٔیے نِندرِ منٛز بیدار جگر پور حسنت جگر۔ بیٚیہِ پاکہِ ہوت صدا، صدا، خدا، کیسے یا خدا۔ مےٚ ناو شاہ سٕنٛدِ دیٖتو یہ۔ مےٚ ناو شاہ سٕنٛدِ۔ دَپان ییٚلہِ حسنینو بوٗز، ییٚلہِ حسنینو أمِس ترٛٲوِس أمِس عذاب بوٗز، عذاب بوٗز۔ کیٛاہ چھِ کران حسنین؟ کیٛاہ کران حسنین؟ ٲسۍ وَنان پیٖر پیٖر ٲسۍ یِم چھِ پانہٕ ؤنۍ کَتھ کران، پیٖر پیٖر چھِ وَنان، ٲسۍ وَنان پیٖر پیٖر ٲسۍ آو فقیٖر، تیٖر کیٛاہ سَنٲے، ؤنِو سٲری، تیٖر کیٛاہ سَنٲے۔ آو تیٖر کیٛازِ آو فقیٖر؟ یوٗت تیٖر کیٛازِ آو فقیٖر؟ ٲسۍ وَنان پیٖر پیٖر۔ فقیٖر تیٖر کیٛاہ سَنٲے؟ ہاے، دَپان فقیٖر چھِ وَنان، ہاے، یہِ کیٛازِ آو فقیٖر تیٖر کیٛاہ سَنٲے؟ ہاے، اَتھ نعمت کعبہ، کٔر ژٕ سرپوش، درٛاو ژٕ شاہ حسن۔ پھیران اوس سونَس برونٛہہ کَنہِ نفیٖس صٲب۔ معاف کٔرۍزِ، کینٛہہ اوس نہٕ۔ کران اوسُس تکلف، اخلاق تھاوان اوسُس۔ دَپان امام حسن درٛاو اَتھ نفیٖس صٲب۔ ییٚلہِ برونٛہہ کَنہِ تھوٚدُس، دوٚپنَس، فقیٖرا، معاف کٔرۍزِ، یہِ نہٕ ملال گٔژھی۔ دوٚپنَس، فقیٖرو، فقیٖرو، حال سون خدایس چھُ روشن۔ گدایے فقیرن روش زیان۔ آے فقیرو، حال سون خدایس چھُ روشن، گدایے فقیرن روش زیان۔ حال سون، حال سون خدایس چھُ روشن۔ تٔمِس وَنو بوٗزِتھ پَہَن، جلد پَہَن گدایی۔ حال سون خدایس چھُ روشن، فقیرن روش زیان۔ حال سون خدایس چھُ روشن، فقیرن روش زیان گدایی۔ چھُکھ پانہٕ کھٮ۪وان۔ فقیرا کھٮ۪وان کیٛازِ چھُکھ؟ ژےٚ کٕہٕنٛزِ مایہِ تھوٚوُے؟ کیٛاہ؟ برونٛہہ کَنہِ نفیٖس صاحب تھوٚوُے؟ کیٛاہ؟ مگر معاف کٔرۍزِ، یہِ اوس سیوٚدُے سورُے ژےٚ۔ دَپان ییٚلہِ پرٛژھان چھِ نفیٖس صاحب، دوٚپنَس، چھُم نہٕ پننہِ بۄچھِ ہُنٛد لگان، بہٕ لگمو بلا۔ مےٚ نہ حظ پننہِ بۄچھِ۔ ژےٚ پانس چھے نا بۄچھِ؟ ژےٚ فقیٖر چھُکھ۔ دوٚپنَس، نہ، مےٚ چھَنہٕ پانس بۄچھِ، پننہِ بۄچھِ ہُنٛد چھُم نہٕ پرواے۔ تیٚلہِ کیٛاہ چھُ؟ وۄنۍ چھُم منٛزٕ مَتہٕ زِ فقیٖرا زیومُت۔ زیومُت۔ مےٚ وُچھ مسجد منٛز اکھ فقیٖر۔ أمِس نا پَے سُہ کُس پیومُت چھُ تَتہِ۔ أمِس نا پَے مسجد منٛز کُس پیومُت۔ وُچھ مسجد فقیٖرا۔ یہِ گوٚو وۄنۍ سٲیِل بٔنِتھ۔ أمۍ سٕے مُشکِل کُشا سُنٛد گرٕ۔ یہِ گوٚو وۄنۍ غریٖب عورتہٕ سُنٛد گرٕ۔ یہِ حسنینن ووٚنُکھ، مےٚ وُچھ مسجدِ منٛز فقیٖر۔ أمِس ما پَزِ سُہ آسہِ مٲلِس، سُہ آسہِ سُے مُشکِل کُشا، ییٚمۍ سٕنٛدِس دروازس پٮ۪ٹھ یہِ گوٚمُت چھُ۔ وُچھِو مسجدِ فقیٖرا۔ مےٚ وُچھ فقیٖر اکھ، مسجدِ منٛز وُچھُم فقیٖر اکھ، یہِ اوس أمِس ضایہِ گوٚمُت۔ أمِس کیٛاہ گوٚمُت؟ أمِس کیٛاہ گوٚمُت؟ ہے بابا گژھو، ہے بابا گژھو۔ وُچھِو مسجدِ فقیٖرا۔ أمِس کیٛاہ وُچھُم؟ کُس احوال وُچھمَس مسجدِ منٛز؟ یہِ وُچھُم ضایہِ گوٚمُت، یہِ وُچھُم پتھر پیوٚمُت۔ کیٛاہ وُچھمَس؟ وُچھمَس أچھن زوٗن لٔجمٕژ، زولمُت سُہ ماہتاب اوس۔ وُچھمَس أچھن۔ وُچھمَس أچھن زوٗن لٔجمٕژ، زولمُت سُہ ماہتاب اوس۔ بہٕ وَنو کیٛاہ وُچھمَس؟ ترٛٲیِتھ گٔڑمٕژ شِکمَس۔ تَتھ بَنیوم ہا یہِ کعبہٕ، بَنیوم ہا کعبہٕ تٔمۍ سُنٛد۔ سیوٚد کَتھ آو تٔمۍ کھٮ۪و، سجدَس پٮ۪ٹھ پیوٚو۔ مےٚ گوٚم کھا بابو، تٔمۍ کھیوٚو سجدَس۔ آے عزادار، دَپان ییٚلہِ حسنین بۄن وَنہٕ چھِ، ہاے ییٚلہِ حسنین بۄن وَنہٕ چھِ، سیوٚد کَتھ آو تٔمۍ کھیوٚو، سجدَس پٮ۪ٹھ پیوٚو۔ مےٚ گوٚم کھا بابو، ییٚلہِ مےٚ وُچھ یہِ پَتھر پٮ۪وان، سیوٚد کَتھ پٮ۪ٹھ کَرٕ ہا سحر کھٮ۪وان۔ ہاے، دوٚپمَس، یُس ژےٚ وُچھتن بادشاہ گدا، ییٚلہِ حسنین بوزان۔ آے بابا، یُس ژےٚ وُچھتن بادشاہ گدا، سُہ شیرِ خۄدا سُنٛد کوٗر بابو، یُس ژےٚ وُچھتن۔ یُس ژےٚ وُچھتن بادشاہ گدا، سُہ شیرِ خۄدا چھُ سون باب۔ سُہ ہسا چھُ سون باب، سُہ وُچھُن علی گوہر زہرا صٲب۔ اے صحابہ، تٔتھۍ سٕنٛز قسم ییٚلہِ کران گُزرے۔ اللہ تعالیٰ ییٚلہِ بوزان چھِ، مٲلِک حضرت زہرا۔ رٲضۍ روٗزِو جناب زہرا۔ حضرت زہرا فرمٲیِو پنُن قبوٗل۔ خۄدایا کٔرِو نبی ماہ صحابہ۔ اتھ مجلس منٛز چھِ بیٚہوان مہربان۔ رسول رب چھِ امام زین العابدین علیہ السلام۔ یِم تِہنٛدٮ۪ن بیمارن بخش شفا۔ زن مردن ہٕنٛز زیارت کر قبوٗل۔ زن مردن ہٕنٛز زیارت کر قبوٗل۔ بس عزادارو، وۄنۍ اوس نہ جمع گوٚمُت۔ أمۍ سٕنٛدۍ مُشکِل کُشا سٕنٛدۍ گٔے رَژھ رَژھ تُلو مےٚ۔ کیٛازِ ییٚمہِ مجلس ہٕنٛز تاجدار چھِ حضرت زینب۔ وٕنکیٚس آسہِ جناب زینب پننِس بابس لٮ۪لہٕ کران۔ خانہ امامتس منٛز آسہِ ماتم وٕنکیٚس۔ حضرت زینب آسہِ پننِس مُشکِل کُشاہس بابس۔ آے، آے، اے شاہ۔ بادشاہ کیٛاہ ونیو کیٛاہ؟ تمہِ سہارٕ۔ دَپان مےٚ روٗد تٔمِس سہارُک گٹہٕ کار، تٔمِس سہارُک ییٚمہِ وقتہٕ شاہ نٮ۪مازِ درٛایو۔ کیٛاہ ژٕ وَنہٕ ہاے سُہ گوٚو۔ تٔمۍ دوٚپ مےٚ، تاو برٛونٛہہ مسجد ابن ملجم روسیا، شیٚنگتہٕ نِندرِ اَتٮ۪ن منٛز روٗد خوٗن خار۔ کیٛاہ گٔے؟ دَپان ییٚلہِ شیٚنگتہٕ نِندرِ اَتٮ۪ن منٛز روٗد خوٗن خار۔ ولیان ہٕنٛدِ، ولیان ہٕنٛدِ افسر برسر۔ دَپان ییٚلہِ ؤلین ہٕنٛدِس افسرس تیغ بر سر لایہِ، کوٚر مےٚ بے سر۔ یِمن اوس سٲرٕے قوم ہٲشمی۔ کوٚر مےٚ بے سر۔ وۄنۍ کیٛاہ کَرٕ پیوٚو پتھر، وۄنۍ کیٛاہ۔ ہے، ییٚلہِ پتھر۔ کیٛاہ گوٚو اَمہِ خنجرٕ سۭتۍ؟ یا بہٕ اگر أکِس أکِس اَنو، برابر پٲٹھۍ ہر شاہ حیدر لرِ ژومُت۔ ہاے ہاے حسنینن مروان۔ ہاے ہاے، ہاے ہاے۔ مگر ذاکر حضرت زہرا۔ ہاے ہاے، پوترو دۄکھ چھُ ماجین بلایے بلایے۔ فاطمہ بنت اسد آیہِ، یِمے باقٕے منٛزٕ منٛزٕ تہِ چھِ بوزان آیہِ۔ ژےٚ گوٚو واریاہ ہم، منٛزٕ منٛزٕ یہِ اَکہِ دۄہ، حیدر بنٛدے آیہِ نٮ۪بر یا کھسا، ہے بہٕ کَرٕ أکِس أکِس آلو، بہٕ وَنہٕ نَرِ حضرت زینبَس سۭتۍ، پوٚتُر ماجہِ سۭتۍ کَرو نا میل، بہٕ کَرٕ یِمَن پوٚتُر ماجَس آلو، یَتھ مَسجِد منٛز چھُنا پوٚتُر مٲلۍ، مےٚ چھُ یقیٖن، اَتھ آسہِ پوٚتُر مول تہِ نَرِ، نہ عزادارو، وٕنکٮ۪س آسہِ آمُت پوٚتُر موج میلہٕ کَرنہِ، بٕتھِ آسہِ میلہٕ کَرنہِ۔ کیٛاہ ووٚنمَس؟ دوٚپنَس، موج لٔگِو۔ زن کران موج لٔگِو۔ میانہِ پوترٕ، آز کیٛاہ گوٚو تِمن زورن؟ موج لٔگِو۔ میانہِ پوترٕ، آز کیٛاہ گوٚو تِمن زورن؟ میانہِ پوترٕ، آز موج لٔگِو۔ ہے لیلا کران پوترٕ موج مگر ییٚلہِ بہٕ ووتُس شاندَس پٮ۪ٹھ، ییٚلہِ بہٕ ووتُس دَرگاہَس پٮ۪ٹھ، ہے، کٕنَتھ منٛز گوٚو بہٕ مٲلِس ماجہِ، ییٚلہِ کران گوٚو بہٕ ماجہِ سۭتۍ، لَب جناب گوٚو بہٕ مُشکِل کُشا۔ ہاے پوٚترو، از کوٚرمُت پوٚت مسجد۔ خدا خراب۔ از کوٚرمُت خدا خراب۔ یا بابا۔ اے کِتھ کٔنۍ چھُ آلو پوٚت موٗجوٗب؟ دوٚپنَس، پوٚترو، پَتہٕ یِوان سُے موٗدم، مےٚ لوٚگ۔ گوٚبرِ ماجہِ أسۍ گوٚو خانہٕ۔ صلى الله عليك يا أبا عبد الله وعليك كنا معك. الہی معبودا شفیع مشکل کشا علی مرتضیٰ علیہ السلام، معبودا یہِ سون سمُن کر قبول، معبودا یہِ سون پرُن کر قبول، ادنا تابعدٲری کر قبول، ودُن رُوُن واتناو بتُربتِ سید الشہداء، معبودا شفیع نبی امان کربلا امام زین العابدین علیہ السلام، یتھ مجلس منٛز محلس منٛز اگر کانٛہہ تہِ بیمار آسان، بابا بیمارِ کربلا تِمن تِہنٛدٮ۪ن بیمارن بخش شفا۔ پوتر مٲلِس تھاو پوتر سایہِ موٗجوٗد، یِمن اولاد اولادِ صالح کر عطا، کورِ والٮ۪ن کر کورِ سروا، معبودا زن مردن ہٕنٛز زیارت کر قبول، یور مرد بوزِ آیہِ زن مرد صغیر و کبیر، معبودا یِہِنٛدۍ خانہٕ کر آباد، یہِ گام یہِ علاقہٕ کرُن آباد، الہی معبودا ییٚمہِ سٕنٛدِ خٲطرٕ چھِ جمع گٔمٕتۍ تٔمۍ سٕنٛز قبر کٔرۍزِ پُرنوٗر، سانٮ۪ن آباتن اسلافن ہٕنٛز قبر کٔرۍزِ پُرنوٗر، الہی معبودا سون امام کٔرِتھ سانہِ حدٕ ظہوٗر، ییٚمہِ دیٖدارٕ کر سانہِ چشمہٕ پُرنوٗر، بحق سورة الفاتحة۔ بسم الله الرحمن الرحيم. قل هو الله أحد.